السلام علیکم۔ اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ رۄب تھٲینو خۄش۔ آز بناو بہٕ ژیٖٹِنۍ۔ بہٕ بناو آز سۄ ژیٖٹِنۍ یۄس تُہۍ سلاتس پٮ۪ٹھ چھِو وٕچھان خانٛدرس منٛز۔ خانٛدرس منٛز یا کُنہِ جایہِ آسہِ فنٛکشن، تَمہِ ساتہٕ چھِو تُہۍ وٕچھان سلات ڈِسپوز، ہُتھ منٛز چھُ پلیٹس منٛز وٕچھان تُہۍ مُجہِ ژیٖٹِنۍ، مگر اَسہِ چھُنہٕ لگان پَے یہِ چھا مُجہِ ژیٖٹِنۍ، یہِ کیٛاہ ژیٖٹِنۍ چھِ۔ آز دِمو بہٕ تۄہہِ پرٛٮ۪کٹِکل ہٲوِتھ سۄ کۄس ژیٖٹِنۍ چھِ آسان۔ سیم گژھِ اَتھ سُے مَزٕ آسُن، سُے ٹیسٹ آسُن، یُس خانٛدرس پٮ۪ٹھ چھِ آسان ژیٖٹنہِ مَزٕ۔ اَمہِ خٲطرٕ اَنہِ مےٚ یِم مُجہِ، یِم کَرِ مےٚ صاف، یِمن تُج مےٚ پٮ۪ٹھِم لیر تھوٚد، زٕج مےٚ یِمن، یِم کَرِ مےٚ صاف، بیٚیہِ أنۍ مےٚ یِم ڈوٗنۍ، بیٚیہِ اوٚن مےٚ زامُت دۄد، بیٚیہِ چھُ اَتھ لَگان نوٗن، بَس بیٚیہِ چھُنہٕ اَتھ لَگان کِہیٖنۍ۔ یِمنٕے ژورَن چیٖزَن ہٕنٛز بَنان ژیٖٹِنۍ، تُہۍ وٕچھزیو برونٛٹھ کُن یہِ کۭژاہ اَصٕل بَنہِ۔ گۄڈٕ گٔشَکھ بہٕ یِم مُجہِ۔ تُہۍ وٕچھِو، یِم چھِ گۄڈٕ گٔشنہِ آسان، تَمہِ پَتہٕ چھِ یِم ژیٹنہِ آسان، تَمہِ پَتہٕ ہاوو بہٕ اَتھ کیٛاہ چھُ دوٚیِم سٹیپ کَرُن۔ بسم اللہ الرحمن الرحیم۔ یِم گٔش مےٚ یَتھ منٛز یِم مُجہِ، یِم کٔڑۍ مےٚ مُجہِ کٔنٛڈِس۔ وۄنۍ ترٛاوو أسۍ نوٗنَس اَکھ زٕ چمچہٕ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ نوٗن چھُ پٮ۪وان اَتھ اَمہِ موٗجوٗب ترٛاوُن، یَتھ چھُ سورُے یہِ آب اَمہِ منٛز گژھان رِموٗو، اَتھ چھُ سورُے سُہ، یُس سُہ سِمٮ۪ل چھِ آسان اَتھ، سُہ چھُ اَتھ نٮ۪بر نیران، یَتھ زَن کٲشِر پٲٹھۍ وَنان چھِ مُجہِ ڈاکُر۔ سُہ چھُ اَتھ سورُے نیران نٮ۪بر، ییٚمہِ سۭتۍ یہِ چھُ 10 مِنٹَن لگ بگ تھاوُن، 5-10 مِنٹَن یِتھَے کٲٹھۍ نوٗن چھٔکِتھ۔ تَمہِ پَتہٕ ہاوٕ بہٕ اَتھ کیٛاہ چھُ دوٚیِم سٹیپ کَرُن۔ بسم اللہ۔ ییٖتِس کالَس تھاوٕ بہٕ یِم ڈوٗنۍ پھُٹرٲوِتھ۔ ماشاء اللہ، تُہۍ وٕچھِو، یَتھ کۭژاہ رٕژٕ گوجہِ درٛاے۔ یِم کَجہِ مےٚ یِم گوجہِ یَتھ منٛز، وۄنۍ ژیٹہوکھ یِم یَتھ منٛز الگ، مُجہِ ژیٹنہِ الگ۔ بسم اللہ۔ مُجَن اوس مےٚ تھوٚمُت نوٗن چھٔکِتھ۔ تُہۍ دِیِو نظر، اَتھ کوٗتاہ نیرِ سورُے آب وۄنۍ نٮ۪بر۔ بسم اللہ الرحمن الرحیم۔ نوٗن چھَکنہٕ سۭتۍ چھِ، وٕچھِو کۭژاہ ہُہ چھِ کَران یِم ہٮ۪لٕپ، سورُے آب نیرِ نٮ۪بر۔ بسم اللہ۔ یہِ آب نٮ۪بر نیرنہٕ سۭتۍ چھِ گژھان، نہ چھِ گژھان پھۄکہٕ ڈاکُر اَمہِ مُجہِ ژیٖٹنہِ سۭتۍ، نہ چھِ سُہ بیڈ سِمٮ۪ل یِوان، ییٚلہِ اِنسان ژیٖٹِنۍ چھِ کھٮ۪وان۔ اکثر ییٚلہِ ژیٖٹِنۍ چھِ، مُجہِ ژیٖٹِنۍ کھٮ۪وان یا ڈوٗنۍ ژیٖٹِنۍ، تَمہِ سۭتۍ چھِ پَتہٕ ٲسہٕ کِنۍ عجیٖب مُشُک یِوان، عجیٖب سِمٮ۪ل یِوان۔ مگر ییٚمہِ سۭتۍ یی نہٕ کینٛہہ، کیٛازِ اَتھ کوٚڑ مےٚ سُہ سورُے آب نٮ۪بر، یُس اَتھ پَنُن اوس۔ مگر یہِ چھُ مُمکِن گژھان نوٗنہٕ سۭتۍ، نوٗنہٕ سۭتۍ چھُ اَتھ سورُے نٮ۪بر نیران یہِ آب۔ بسم اللہ۔ تُہۍ وٕچھِو، دۄن مُجَن منٛز کوٗتاہ آب درٛاو یَتھ۔ وۄنۍ ژیٹہوکھ یِم مُجہِ یَتھ وۄکھلَس منٛز الگ۔ بسم اللہ۔ اَجے، اَجے۔ بسم اللہ الرحمن الرحیم۔ یَتھ چھِ آسان گۄڈٕ پوٗرٕ پٲٹھۍ پیسٹ بَناوُن مُجَن۔ یِم گژھن زٲجہِ زٲجہِ بَننہِ۔ پَتہٕ چھِ آسان اَتھ ڈوٗنۍ مِکٕس کَرٕنۍ، بیٚیہِ زامُت دۄد۔ تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ یہِ ژیٖٹِنۍ آز ماہِ رمضانَس۔ تُہۍ وٕچھزیو یہِ کۭژاہ سپیشَل ژیٖٹِنۍ چھِ بَنان۔ یہِ چھِ برابر باسان اِنسان، بہٕ چھُس کَتہِ تام فنٛکشن۔ وۄنۍ کَرو أسۍ ییٚتھَس یِم ڈوٗنۍ یَتھ سۭتۍ ایڈ۔ بسم اللہ۔ ڈوٗنۍ چھِ پٮ۪وان اَتھ واریاہ زیادَے پَہَن، باقٕے ژیٖٹنیو کھۄتہٕ زیادَے پَہَن ترٛاوٕنۍ، تیٚلہِ چھِ یہِ مَزٕدار گژھان۔ مُجو کھۄتہٕ زیادٕ گژھن اَتھ ڈوٗنۍ آسٕنۍ۔ تُہۍ تہِ بَنٲیِو اَکہِ لَٹہِ، تُہۍ وٕچھِو یہِ کۭژاہ اَصٕل ژیٖٹِنۍ چھِ بَنان۔ بہٕ چھَس پَنٕنٮ۪ن سبسکرایبرَن ہٕنٛز واریاہ زیادٕ شُکُر گُزار، یِم مےٚ سپورٹ چھِ کَران۔ کمنٹ باکسَس منٛز چھِ پَنٕنۍ پَنٕنۍ راے وَنان۔ آز کہِ لَٹہِ لیکھزیو کمنٹ باکسَس منٛز کٔمِس کٔمِس چھِ یہِ مُجہِ ژیٖٹِنۍ خۄش گژھان، سُہ لیکھِ کمنٹ باکسَس منٛز، ییٚمِس تہِ خۄش چھِ گژھان، سُہ تہِ ہیٚکہِ لیکھِتھ پَنٕنۍ راے۔ وۄنۍ کَرٕ بہٕ ییٚتٮ۪ن دۄد ایڈ۔ زامُت دۄد چھُ مےٚ یَتھ منٛز تھوٚمُت بولہِ منٛز۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کَرو یَتھ نوٗن چمچہٕ کھنٛڈ بیٚیہِ ایڈ۔ بسم اللہ۔ نوٗن تھاوَس بہٕ کَمٕے پَہمَتھ، تِکیٛازِ روزدَر چھِ، یَتھ ہٮ۪کو نہٕ وٕنکیٚس وٕچھِتھ ٹیسٹ کِہیٖنۍ۔ یَتھ اگر اِفطارَن تیٚلہِ بیٚیہِ تہِ مِکٕس کٔرِتھ، اگر کَم آسٮ۪س۔ تَمہِ موٗجوٗب ترٛوو مےٚ اَتھ کَمٕے پَہمَتھ نوٗن۔ بسم اللہ۔ ماشاء اللہ۔ تُہۍ وٕچھِو، یہِ کۭژاہ اَصٕل ژیٖٹِنۍ بَنے، کوٗتاہ رُت پیسٹ بَنیو۔ زامُت دۄد گژھِ ضروٗری آسُن، مگر سُہ گژھِ نہٕ ژوٚک آسُن کینٛہہ، سُہ گژھِ تھوڑا مٔدرُے آسُن زامُت دۄد۔ ڈوٗنۍ، مُجہِ، زامُت دۄد، یہِ چھِ واریاہ اَصٕل ژیٚٹِنۍ بَنان۔ بسم اللہ الرحمن الرحیم۔ یہِ تھاوو أسۍ یَتھ منٛز سٔرٕو کٔرِتھ، تِکیٛازِ وٕنہِ چھِ افطارَس گھنٹہٕ کھنٛڈ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ۔ تُہۍ تہِ بَنٲیزیو اَکہِ پھِرِ، بیٚیہِ دیٖزیو کمنٹ باکسَس منٛز پَنٕنۍ پَنٕنۍ راے۔ سبسکرایب مٔشِتھ گژھِوٕ کَرُن۔ یِم تہِ نٔوۍ ویٖوَر چھِ میٲنۍ، تِم کَرن سبسکرایب، بیل آیکان دَباوَن، یۄس تہِ بہٕ ریسپی بَناو، تَمِچ نوٹِفِکیشن کھسہِ تِمن فونَس پٮ۪ٹھ۔ یِمو مےٚ سبسکرایب کوٚر، تِہِنٛز چھَس بہٕ واریاہ زیادٕ شُکُر گُزار۔ اللہ تعالیٰ تھٲیِن تِمن تہِ خۄش، صحت تہٕ سلامت۔ وۄنۍ ترٛاوٕ بہٕ یَتھ تھوڑا سا فُتنہٕ اوٚڑ چمچہٕ کھنٛڈ۔ یہِ چھُ اوپشنل، یہِ چھُنہٕ ضروٗری آسان یَتھ ترٛاوُن کینٛہہ، مگر بہٕ ترٛاوَس، اَمہِ سۭتۍ چھِ واریاہ اَصٕل سِمیل یِوان یَتھ۔ تُہۍ ہیٚکِو ترٛٲوِتھ، اگر تۄہہِ خۄش کَریو ترٛٲوِس، نَتہٕ تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، تُہۍ وٕچھِو یہِ کۭژاہ اَصٕل ژیٚٹِنۍ بَنے۔ بہٕ چھَس بیٚیہِ اَکہِ لَٹہِ وَنان پَنٕنۍ یِمَن ویٖوٲرسَن، مےٚ کٔرِو سپوٹ، میٛٲنۍ چَنَل پَکنٲیِو برونٛٹھ، شِیر کٔرِو میون ویٖڈیو، بیٚیہِ کٔرِو سبسکرایب۔ باقٕے چھَس بہٕ تُہُنٛد شُکُر گُزار۔ اللہ تعالیٰ تھٲینو خۄش تہٕ خۄشحال، سانہِ روزٕ تھٲیِن اللہ تعالیٰ قبوٗل، اَسہِ دِیِن روزدار روزنُک توفیٖق۔ باقٕے بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔